تمہِ برونٛہہ چھُ ییٚتھس اَسہِ پیغام اکھ ووتمُت پاکستان پٮ۪ٹھ یِم زَن عالمی تحریٖک چلاوان چھِ دعوت اسلامی چھِ امیر امیک امیر اہل سنت حضرت علامہ الیاس عطار قادری مدظل العالی یِم زَن دُنہیٖکٮ۪ن دۄن ہَتن مُلکن منٛز یِہنٛز تحریٖک وٕنکیٚس چلان چھِ دعوت اسلامی تِمو چھُ سانہِ ناوٕ تہٕ میانٮ۪ن برادرن ہٕنٛدۍ ناوٕ تہذیٖبُک پیغام سوٗزمُت بیٚیہِ چھِ تِمو والدِ محترمس دعایہِ مغفرت تہِ کوٚرمُت بیٚیہِ چھِ کیٚنٛہہ سعادت مندی ہِنٛدۍ کیٚنٛہہ کلمات تہِ ؤنمٕتۍ سانہِ خٲطرٕ تہٕ یہِ چھِ اَسہِ سارنٕے سعادت مندی تہٕ خاص کر میٲنِس باب صٲبس کہِ یِژھ شخصیت تِہنٛدِ خٲطرٕ دعایہِ مغفرت کرُن یِمن ہِنٛدِس دُعاہس تڑپن چھِ لَچھِ بٔدۍ تہٕ کرور بٔدۍ لُکھ آسان تہٕ تِمو سوٗز دعایہِ مغفرت باب صٲب سٕنٛدِ خٲطرٕ اللہ تعالیٰ کٔرِنۍ یَتھ قبوٗلیت اِنشاء اللہ تہٕ یہِ کٔرِو تُہۍ تہِ گٔژھِو اَتھ دُعاہس منٛز شٲمِل سٲری